تہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، افضل اعمال امتی انتظار الفرج من اللہ عز وجل۔ میانہِ اُمتکیو افضل ترین، بافضیلت ترین اعمالن منٛز چھُ اکھ عمل انتظار فرج۔ کٔمۍ سٕنٛدِ طرفہٕ؟ خداے سٕنٛدِ طرفہٕ۔ گوٚو حضرت علیَن ووٚن بہترین، محبوب ترین عمل۔ پیغمبرن ووٚن افضل ترین عمل۔ تہٕ بیٚیِس أکِس حدیثس منٛز رسول خدا صلی اللہ علیہ وآلہ وسلم ونان، افضل العبادہ انتظار الفرج، بہترین عبادت چھِ انتظار کرُن۔ وۄنۍ کیٛاہ توٚروٕ تۄہہِ فِکرِ؟ یہِ پرٛارُن یُس چھُ، یہِ چھُ خۄدایَس نِش ساروی کھۄتہٕ پسندیدٕ چیٖز۔ یہِ پرٛارُن یُس چھُ، یہِ چھُ ساروی کھۄتہٕ افضل عمل۔ پرٛارُن یُس چھُ، یہِ چھُ ساروی کھۄتہٕ افضل عبادت۔ یہِ کیٛازِ، یوٗتاہ کیٛازِ؟ یوٗتاہ کیٛازِ چھُ؟ پرٛارنَس کیٛازِ چھِ ییٖژاہ فضیلت؟ یہِ پرٛارنُے کیٛازِ چھُ عبادت؟ خٲلی پرٛارُن دَپان، انتظار کٔرِو تٔمۍ سٕنٛدِس یِنَس، یِہوٚے گٔے عبادت۔ انتظار کٔرِو تٔمۍ سٕنٛدِس یِنَس، یِہوٚے گٔے ساروی کھۄتہٕ بٔڑ عمل۔ یُتُے یوت نہٕ، باقین رِوایتن منٛز چھُ، یُس یہِ انتظار آسہِ کران، یہِ زن تہٕ تٔمۍ سٕنٛدِس رکابس منٛز جہاد اوس کران، امام سٕنٛدِس رکابس منٛز۔ بیٚیِس رِوایتس منٛز ونان، ییٚمۍ انتظار کوٚر پننہِ زندگی تٔمۍ سٕنٛدِ یِنُک، زن تہٕ تٔمۍ سٕنٛدِس خدمتس منٛز گٔژھِتھ شہیٖد گوٚو، امام سٕنٛدِس خدمتس منٛز۔ تہٕ بیٚیِس أکِس رِوایتس منٛز لیکھِتھ، یُس انتظار اوس کران، یُس پرٛاران اوس تٔمۍ سٕنٛدِس یِنس، زن تہٕ تٔمِس سۭتۍ پننِس خوٗنس منٛز غلطان سپدُن۔